آداب، خبرٕ وِستار سان۔ وادی منٛز چھُ آز کل ماز دُکانن دنادن چھاپہٕ یِوان ترٛاونہٕ، سۭتی آیہِ واریاہ ماز دُکان تہِ سیٖل کرنہٕ۔ تفصیلاتو مُطٲبِق چھُ تمام پُجن 535 رۄپیہِ حساب ماز کٕننہٕ خٲطرٕ وننہٕ آمُت، مگر وننہٕ سۭتۍ کیٛاہ گوٚو، مانٕنۍ تہِ گژھن نہٕ تِم۔ البتہٕ کینٛژو پُجو مون تہِ، یِمو مون تِمن تہِ پیوٚو چھاپہٕ۔ آپہٕ تہِ چھِ پریشان، یہِ کیٛاہ چھُ نوٚو سیاپہٕ؟ اپٲرۍ چھِ آل کشمیر بیمار ایسوسیشنٕکۍ ترجمان رس قطرے ڈبل ژۄچہِ پننِس أکِس بیانس منٛز ووٚنمُت کہِ ناٹہِ پھوٚل گوٚو بازرٕ منٛز غٲب، بٮ۪مارن ہٕنٛدۍ عٲب لٔگۍ نٔنۍ نیرنہِ۔ ڈاکٹر اوس بٮ۪مارس تھاوان رس قطرٕ، تمہِ سۭتۍ اوس مِلان بٮ۪مارس شفا۔ وۄنۍ ییٚلہِ ناٹہِ پھوٚلُے گوٚو دفا، لُکھ چھِ دپان، اسہِ سۭتۍ کوٚر نہٕ کٲنٛسہِ تہِ ییٚتہِ وفا۔ بۄنہٕ گام کِس امہٕ لال سٕنٛدِ گرِ گٔیہِ بیٚیہِ اکہِ لٹہِ تمہِ ساتہٕ حالات تشویشناک، ییٚلہِ اچانک کچنہٕ منٛزٕ پریشرٕچ سیٹی کنن گٔیہِ۔ شُرۍ آیہِ دوران تہٕ ووٚنُکھ، یہِ کیُتھ ساز، یہِ کِژھ آواز؟ شاید چھُ پریشرس منٛز از گرٛکان ماز۔ یہِ بوٗزِتھ ووٚن امہٕ لال نہِ خاندارنہِ در جواب شُرٮ۪ن کہِ ماز بنیو نہٕ کُنی، البتہٕ ؤنِو تُہی، بہٕ چھَس از تی رنان، یہِ تُہنٛدِس مٲلِس مےٚ برونٛہہ کنہِ چھُ گژھان۔ شُرٮ۪و دِژ بڑِ کرٛکہٕ، کۄکٕر، کۄکٕر، کۄکٕر۔ روٗد وۄنۍ ریٹُک سوال۔ بازرس منٛز چھِ بیٚیہِ تہِ واریاہ کینٛہہ امہِ علاوٕ تہِ تِتھۍ آیٹم مِلان، یِہنٛدِس ریٹس، یِہنٛدِس قۭمتس کانٛہہ افسر چھُنہٕ سنان۔ مٮ۪وٕ ٲسۍتن یا سبزی، اسہِ باسیو ہمیشہِ امی ناٹہِ پھلہِ سۭتی گٔے قبضی۔